الطاف صٲب، تُہۍ چھِو نہٕ کُنہِ تعارفٕکۍ محتاج، تۄہہِ زاننو سٲری۔ اکھ سِول سوسایٹی ہٕنٛدۍ چیئرمین چھِو تُہۍ۔ ییٚمہِ ساتہٕ تہِ یِم زٕ نمبر چیٖز ٲسۍ یَتھ وادی کشمیٖرَس منٛز یِوان، کیٛازِ ہر ساتہٕ آیہِ یِم زٕ نمبر چیٖز ییٚتہِ۔ زٔمیٖندارَس واتنووُکھ کٲفی نۄقصان۔ وۄنۍ چھِ کینٛہہ انفارمیشن یِوان، وۄنۍ سا چھِ پنجابس منٛز تہِ یِمے ژوٗنٛٹھۍ کُلۍ دِنۍ یا باقٕے دِنۍ یِمن، یِمن سا چھُ پتہٕ توٚمُل کرُن بنٛد یُس کشمیٖرس منٛز یِوان چھُ۔ یہِ کتھ بارس، مطلب، یہِ کوٗتاہ صحیح چھُ؟ بیسِکلی چھِ دٔلیٖل کہِ یِم ہسا یِمن زٔمیٖندارن خلاف کینٛہہ قونوٗن آیہِ اَتہِ لاگوٗ کرنہٕ، یِوان کرنہٕ چھِ، یتھ پٮ۪ٹھ زن وٕنکیٚس تہِ تمام ہندوستانٕکۍ زٔمیٖندار احتجاجس پٮ۪ٹھ چھِ۔ تہٕ أسۍ تہِ چھِ تِمن احتجاجس منٛز بھرپوٗر سپورٹ دِوان، تِکیازِ امہِ سۭتۍ واتہِ نہٕ زٔمیٖندارس کٕہٕنۍ فٲیدٕ، تِکیازِ أسۍ ٲسۍ برونٛٹھٕے لاسس منٛز تہٕ امہِ سۭتۍ گژھن زیادَے لاس۔ تہٕ وۄنۍ چھُنہٕ اتھ ڈیٖپ گژھُن زیادٕ کینٛہہ، تِکیازِ عام لُکن چھنہٕ امِچ تہِ پوٗرٕ جانکٲری کِہیٖنۍ۔ تہٕ تِم تِم قونوٗن چھِ یِوان لاگوٗ کرنہٕ، یِم زن لُکن ہٕنٛدِ منہٕ مُطٲبِق چھِنہٕ آسان کِہیٖنۍ۔ نۄقصان، ییٚمہِ سۭتۍ نۄقصان ییٚمہِ سۭتۍ نۄقصانٕے چھُ، فٲیدٕ چھُنہٕ کِہیٖنۍ۔ تہٕ وۄنۍ یِم ییٚتہِ چھِ، یُس کٲشِر پٲٹھۍ اِنسٲنی دوا چھُ، سُہ چھُ ڈُپلِکیٹ یِوان تہٕ تَتھ چھِنہٕ پَژان، اِنسٲنی زُوَن چھِنہٕ پَژان۔ تہٕ کُلٮ۪ن کیٛاہ کَرَن یِم؟ کُلٮ۪ن ہُنٛد چھُنہٕ، تِکیٛازِ اَتھ چھُنہٕ پرٛژھانٕے کانٛہہ۔ بیسِکلی چھِ دٔلیٖل، اَن رجسٹٲرڈ ژُرٕ دوا چھِ یِوان یور، ژُرٕ چیٖز چھِ یِوان یور، یِمو ژُرٕ دواہو سۭتۍ ییٚتہِ سون یہِ سورُے یہِ فصل، زِراعت وِراعت تباہ برباد گوٚو۔ تہٕ ساروی کھۄتہٕ بوٚڑ چیٖز اوس ییٚتہِ یہِ آب اوس اَسہِ، بَڑٕ سپیشل آب اوس آسان یَتھ زٔمیٖنَس ؤمیٖنَس تہِ۔ یہِ آب تہِ کوٚرُکھ وۄنۍ گنٛدٕ۔ یہِ آب تہِ گوٚو، تِکیٛازِ زیادٕ دوٲیات چھِ استعمال گژھان تہٕ اَمیُک اثر چھُ، یہِ چھُ آبَس سۭتۍ رَلان زیادٕ، تہٕ آبہٕ سۭتۍ چھُ، کٲشِر پٲٹھۍ نۄقصان۔ اَمہِ آبہٕ سۭتۍ چھِنہٕ أسۍ وۄنۍ اَتھ تہِ ہٮ۪کان پٕٹھرٲیِتھ کِہیٖنۍ۔ الطاف صٲب، یہِ سارنٕے پتہ چھِ، اگر غلط کرو، اتھ چھُ سزا اللہ تعالیٰ دِوان۔ یہِ مطلب صاف کٔرِو سا کٲم، لُکن ہے پتہ، پھر بھی یہ دو نمبر کے پیچھے لگے ہیں۔ یِم کیٛازِ ٲسۍ زٕ نمبرسٕے پتہٕ؟ زٕ نمبرس چھِ یِم پتہٕ، تِکیٛازِ یُس أسۍ کھسو خواب وٕچھان، کالہٕ کھسو گاڑِ، صُبحن کھسو جہازن۔ بِلکُل، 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 بِلکُل۔ یہِ لُکھ چھِ یژھان کالہٕ پگہٕے کروڑ پتی بنٕنۍ۔ لہذا کٔرِتھ، یِتھ کٔنۍ، یہِ بیسِکلی چھِ یِم اَسہِ سٲنۍ پٔتِم یِم کٲشِر پٲٹھۍ سیاست دان ویاست دان، اَمِکۍ شِکار گٔے یِم سانہِ کمپنی تہِ۔ یہِ ہاے، تِکیٛازِ یِم چھِ رَشوَتَس پٮ۪ٹھ آمژٕ یِم کمپنی بارسَس، یِم ڈُپلِکیٹ کمپنی، یُس زَن یِمَن رجسٹریشن دِژ پرٛانیو یِمو سانیو ٹھیکہٕ دارو، یِمو یِم پُلٹِکل ٹھیکہٕ دار چھِ، یِموٕے ٹھیکہٕ دارو دِژ یِمن کمپنی ومپنی، یِم زَن وۄنۍ یہِ ڈُپلِکیٹ مال مہیا کران چھِ۔ وۄنۍ اگر اَتھ شکایت تہِ کرو، یِم چھِ بیٚیہِ مالہٕ ہن دِوان، لٔکرِ چھِنہ لوٗٹاوان یِم۔ یِم چھِ بیٚیہِ مالہٕ ہن دِوان تہٕ یِم افسر چھِ پتہٕ ژھۄپَے کران۔ تہٕ اَتھ منٛز چھِ افسر تہِ یہِ ہا یہِ ذِمہٕ وار تہٕ کمپنی وٲلۍ ٲسۍ ٲسۍتھٕے۔ اَتھ گوٚژھ آسُن کانٛہہ سپیشل ٹاسک فورسا سُہ، یُس زَن یِمن یہِ حِساب ہیٚیہِ ہا، یا یِمن اَتھ باضٲبطہٕ ٹیسٹ گژھِ ہا۔ ٹیسٹ کٔرِتھ۔ سٲنۍ، اَسہِ چھِ یونیورسٹی منٛز دَپان، یونیورسٹی منٛز ہسا آو فلٲنۍ دوا پاس گٔژھِتھ۔ سُہ چھُ دوا چھَکان، کُلٮ۪ن چھُنہٕ روزان پَنٕے، ژوٗنٛٹھٮ۪ن چھُنہٕ یَتھ سِکیبٕے ژَلان۔ تہٕ بیٚیہِ ہُرے یِم بٮ۪مارِ زیادٕ یِموٕے دَواہو سۭتۍ۔ بوٗزتھا؟ یِم ڈُپلِکیٹ دوا ییٚتہِ استعمال گژھان چھِ، مگر وۄنۍ چھُس بہٕ گُزٲرِش کران، تِکیٛازِ وٕنکیٚس چھِ نٔے نٔے یِم نٔے نٔے KAS تہٕ IAS افسر چھِ یِوان، یِم چھِ بَڑٕ ہُنہار تہٕ قٲبِل تہِ۔ تہٕ یِم چھِ وٕنکیٚس اَتھ کُن تھوڑا بہت دھیان دِوان۔ تہٕ یِمَن چھُس بہٕ گُزٲرِش کران تہٕ یِم دِن مزیٖد توجہ اَتھ کُن، تاکہِ یِم بٮ۪مارِ وٮ۪مارِ گژھن کنٹرولَس منٛز۔